بجہِ بار زیارتس پٮ۪ٹھ، یِمن زن ناو چھُ حضرت سید شاہی بخاری سید شاہی بخاری رحمتہ اللہ علیہ. تۄہہِ کیاہ چھُ اسم شریف؟ حاجی خضر محمد گنایی. حاجی خضر محمد گنایی، یِم زن ییٚتہِ اتھ مُجوِر چھِ اَستانس، تہٕ یِمن نِش بوزو أسۍ اتھ زیارتس مُتعلِق. تہٕ فرمٲیِو تُہۍ حضرت، یِم کَتہِ پٮ۪ٹھ چھِ آمٕتۍ یِم بُزرگ یور؟ شاہی بخاری شریف پٮ۪ٹھ. ماشاء اللہ. یِم چھِ تَتہِ بادشاہ ٲسۍمٕتۍ شاہرِ بصرٕکۍ. بصرٕکۍ، اچھا اچھا. سۄ بادشٲہیت ژھٕنمٕژ یِمن ترٲوِتھ، یِم چھِ وٲتمٕتۍ یور اَسہِ گۄنہار کارٕ ہِنٛدِ رفاقت خٲطرٕ، شفاقت خٲطرٕ وٲتمٕتۍ چھِ یور. تہٕ ییٚتہِ بَنے یِم دۄن دُنیاہن ہِنٛدۍ بادشاہ، ییٚتہِ تہِ تہٕ تَتہِ. ییٚتہِ حظ چھِ اَتھ تَمام علاقَس ٲس شفاقت، رفاقت تہٕ اہمیت، کیٛازِ ییٚتہِ چھُنہٕ کانٛہہ تہِ خٲلی نیران. یُس یِم اہمیت یہِ، سُہ چھُ تَمہِ اُمیٖد نیران. بوٚڑ دۄہ چھِ مَناوان اَتھ ژورَن پانٛژَن دۄہَن روزان، بیٚیہِ تہِ کَم. اچھا اچھا. آ بیٚیہِ چھا ییٚتہِ پٮ۪ٹھ لُکھ دٔچھِنۍ کھوٚر علاقہٕ تہِ یِوان؟ تَمام علاقَن ہِنٛدۍ. کانٛہہ دۄہ آسان ہَفتَس منٛز تہِ آسان کانٛہہ دۄہ؟ ختمہِ شریٖف آسن یا تِم چھِ ہر وقت چالو ییٚتہِ. چلو، تُہُنٛد واریاہ شُکُر گُزار چھُس بہٕ کہِ تۄہہِ دِتُو قۭمتی ٹایم پَنُن سانہِ یَتھ چَنہٕ خٲطرٕ. کینٛژھا ؤنِو اعتقادَس مُتعلِق کینٛہہ لُکَن، کانٛہہ شیشا، کانٛہہ میسیجا؟ ییٚتہِ حظ یُس شوقہٕ یی یور، ییٚمہِ خٲطرٕ یی یور، ییٚتہِ چھُنہٕ کٔر نیران تیٚتہِ. ییٚتہِ چھُ باقٕے زیارتہٕ، یِم بَجہِ بَجہِ زیارتہٕ، تَمہِ کھۄتہٕ چھِ ییٚتہِ زیادٕ اہمیت. ییٚتہِ تِمو زیارتو پٮ۪ٹھ تہِ چھُ یور زٲری واتان ییٚمِس حاج منٛگنہٕ خٲطرٕ. دِنہٕ وول چھُ روبُل کٔرِو، مگر پانہٕ چھُ. جزاک اللہ، شُکریہ تُہُنٛد. اللہ تعالیٰ کٔرِنو تۄہہِ تہِ رُت، تۄہہِ تہِ تھٲونو یور یُن قبوٗل. یِم تُہۍ تہِ حاجت ہسا ٲسۍ آمٕتۍ، تۄہہِ تہِ تھٲونو حاجت، تہٕ بیٚیہِ دِنۍ یَتھ دۄہ کھۄتہٕ زیٖنِتھ. تہٕ یہِ چھُ یور حظ سانہِ خٲطرٕ سٮ۪ٹھاہ مہربٲنی اللہ تعالیٰ ہَس کٔرمٕژ، کیٛازِ اگر أسۍ حالَن پَنٕنٮ۪ن کُن وٕچھو تیٚلہِ چھِنہٕ أسۍ اَتھ لایق کِہیٖنۍ، مگر ییٚلہِ رۄب سٕنٛزِ بٔریٖمی کُنٮ۪تھ وٕچھو تیٚلہِ چھِ سٮ۪ٹھاہ نیک دِل أسۍ. بِلکُل بِلکُل، تُہُنٛد شُکریہ، شُکریہ. اللہ تعالیٰ.